आप देख रहे हैं डीडी कशिर एहसास कश्मीर का। नाजरीन आदाब युस कर गुंगुल सुई कर कराव प्रोग्राम का नौ शुमारियत तुंदिस खदमत में हाजिर नाजरीन कराम तह पाओ सतजी प्रोग्राम जम्मू कश्मीर किसान बोर्ड तो दूरदर्शन श्रीनगर की वसात सत पेश सपदान इन प्रोग्राम मुदा तो मकसद ये वातनो तह तम जम्मू कश्मीर में सरकारी महकमों में चलान मुख्तलिफ स्कीमन तो प्रोग्रामन हज जानकारी तो करना तुहद मुलाकात तिमन लूकन सम जन यम सरकारी स्कीमों नश फायदे तुलित पन रोजगार हासिल करान बे दोमन तो रोजगार फराहम करान नाजरीन कराम आज सन टीम शुमाली कशीर हंदिस बांडी पोरा जिलस मज आमज ये वारिया लुको मुख्तलिफ सरकारी स्कीमन इंतखाब कर पानस खतर रोजगार यूनिट हासिल कर्मित यमन सत करो कत बात कित पार्टी सरकारी स्कीमों नश फायदे हासिल करान तो वुचान पन प्रोग्राम युस कर गुंगुल सुई कर कराव जम्मू कश्मीर एडवाइजरी बोर्ड फॉर डेवलपमेंट ऑफ किसान ते दूरदर्शन केंद्र श्रीनगर टीमन कोर हाल हालै नुसू बांडीपोरुक दौरस दौरान को टीमन आसिया अख्तर नावच एंटरप्रेन्योरस सथ मुलाकात यह बाकियन निश अलग तो मुनफरिद तर्ज काश्त अपनवित थकुन लायक कार अंजाम दिवान एम मकानस पेठ कन स्लेप पेठ लॉकचन डालन टूकरन ट्रेयन गमलन ते डबन मज ऑर्गेनिक सब्जी हुंद काश्त शुरू कोरमुत यह अत सब्जी निहल तैयार करनस अलाव हाक टमाटर गंड मकई ते मर्चवांगन बेत्र सब्जियन हुंद काश्तकारी ते करान यह खास मेज ते कंपोस्ट इस्तेमाल करित यम सब्जी वपदावान डिपार्टमेंट ऑफ एग्रीकल्चर की तरफ अमिस जरूरी तरबियत ते जान बराबर फराहम करने यवान अमिस विज विज बेहतर कारकर्दगी बापत यानाम ते सर्टिफिकेट ते अता करने आमच आसिया आज पनुन ओज़्क जबर पट कमावान ते बाकियन बापत ते रोजगारिक वसील आयतन थावनस मज मदद फराहम करान नाजनी कराम वनकस बंडपुर जिले किस नसू इलाकस मज निशान आसिया अख्तर यमो जन यूनिक कंसेप्ट अपनवित सब्जी वपदन कम अंजाम दिसमस नाजनी कराम अमे अलाव यमो HADPS तहत मशरूम यूनिट हासिल कोरमुत यसो जानून यमन निशन कित पे गई यथ कुन मैल तो कोता फायदे हासिल करान तुहद करो खैर मकदम पन्निस प्रोग्रामस मज गो यस जानून यतनसन यह वनकस वुचान यूनिक कंसेप्ट अपनोमुत कपर जहनस मज तय गो कर मशरूम कल्टिवेशन पत युथी तथ मज द्रान कंपोस्ट सह दोपस अस करो न सह जाय कहीं तथ बनावो बदल कहीं असल बास कि ना यह लगे बेकिस ते खेनस चेनस पानस ते तथ कर ट्रायल सब्जी तो तथ वेजिटेबलस मज गई ट्रायल शुक्र खुदायस कुन कि पक अत मज वारिया ब्रो यथ वेजिटेबलस मज ते कम यथ मशरूमस मज ते शुक्र खुदायस कुन कि पक इन दुशीन मज वारिया ब्रो तय वो गो मशरूम कार स्टार्ट कोरमुत यह करो तुम HADPS तहत तो अम सात कुस वरी चलान तम सात शायद 2021 चलान अहन गो 3 वरी गो तुम मशरूम जुड़ित मशरूम क्लियर पकान असल पे तम पे कोर 2022 पे कोर शुरू वेजिटेबल्स तो दोप कंपोस्ट करो न जाय कहीं ये मज बनावो मतलब एग्रीकल्चर डिपार्टमेंटन वोन कि मतलब ये तमो दोप मतलब अमुक हिसाब कि तुम करो ये मज ट्रायल तो अस कोर पे ट्रायल ये तो क्या क्या सब्जी वपदावान ये मज प्रथ कह वेराइटी मरचांगन हाक मुज गंड रोहन प्रान ये वनकस मे लोगमुत सेफरान इंशाअल्लाह रहमान वह ट्रायल कर जिरस मुमकिन सेफरान तक मज वनकस वपद आराम सान पे सेफरान हेका वपद ट्रायलन मज सब्जी द्राय ट्रायन मज सेफरान क्या नीर आराम सान पे नीरान शुक्र खुदायस कुन अस कर ट्रायल गो कर लकटिस पे पत कोर वार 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 वतिस पाने बड़िस पे इंशाअल्लाह रहमान अम अपोर ते पको ब्रो
انشاءاللہ کِتھ پٲٹھۍ چھُ یہِ مُمکِن ہٮ۪کان سپدِتھ اگر أسۍ وٕچھو گرن منٛز چھُ وٕنکٮ۪نس زٔمیٖن آسان تِم نہٕ ہٮ۪کان ییٖژاہ پیداوار بڑٲوِتھ تہٕ تُہۍ گٔمٕتۍ اَتھ منٛز کامیاب کِتھ ممی کی چھٹکی ڈیڈی کی گڑیا دل میں بسی سب کے اس گھر کی بیٹیاں ہر گھر کے ہر دل میں بسا امول تازہ ہمیشہ فریش اس گھر کی بیٹیاں اتنی جلدی پیسے ڈبل جمع کرو گے تو پھر بھگتو گے کیا لاؤ ایسی لبھانے والی اسکیمز میں پیسے جمع کرنا یعنی دھوکے کا امکان اس لیے پہلے پوری جانچ اس کے بعد پیسے جمع نہیں تو آپ کے پیسے ہو جائیں گے RBI کہتا ہے جانکار بنیے چوکنے رہیے کِتھ پٲٹھۍ چھُ مُمکِن ہٮ۪کان سپدِتھ یہ چھُ اِنسان سٕنٛدِس ذہنس پٮ۪ٹھ ڈِپٮ۪نٛڈ اگر حظ زٔمیٖن آسہِ سُہ تہِ آسہِ بیٚکِس تہِ دیُن تہٕ پانس تہِ کھیوٚن اَسہِ ہِش چھِنہٕ زٔمیٖن کِہیٖنۍ اَسہِ ییٚلہِ پانس تہِ کھیوٚو بیٚکِس تہِ دیُت بیٚیہِ کُن تہِ شُکُر خۄدایس کُن یتھ منٛز چھِ أسۍ نِہٲلۍ کٕنان ہاکہٕ نِہٲلۍ چھِ آسان مرژٕوانٛگن نِہٲلۍ چھِ آسان گنٛڈٕ نِہٲلۍ چھِ آسان پرٛٮ۪تھ کانٛہہ ویرایٹی نِہٲلۍ چھِ أسۍ کٕنان ییٚمہِ کِنۍ حظ اَسہِ مکاے نِہٲلۍ تہِ کٕنۍ یِم حظ ٹماٹر نِہٲلۍ تہِ کٕنۍ اکھ پوٚک پنُن گرٕ تہِ بیٚیہِ دیُت بیٚکِس تہِ شُکُر خۄدایس کُن یتھ منٛز تُہۍ وۄپداوان چھُو یہِ چھا عام میٚژ آسان کِنہٕ اَتھ منٛز چھُو تُہۍ بیٚیہِ تہِ کینٛہہ ایڈ کران یہِ حظ چھِ أسۍ میٚژ تہٕ کمپوسٹ کران ایڈ میٚژ رلاوان کمپوسٹس سۭتۍ تہٕ بیٚیہِ تراوان کوکو تہٕ تٔتھۍ منٛز کڑان أسۍ سبزی آرگینِک سبزی کڑان أسۍ گرِ حظ تہٕ پتہٕ اَتھ کوتاہ کال چھُ لگان پتہٕ اگر أسۍ ٹریڈِشنل کتھ کرو عام وارٮ۪ن ہٕنٛز کتھ کرو تیوٗتاہ ٹایم چھا لگان کِنہٕ تَمہِ کھۄتہٕ کم یا زیادٕ چھُ لگان تَمہِ کھۄتہٕ کم حظ چھِ لگان یتھ منٛز تیار گژھنس چھِ لگان یتھ واریاہ کم ٹایم اَسہِ چھِ اوترٕ لٲجمٕژ نِہٲلۍ اَسہِ گٔے تتھ 2-3 دۄہ لٲگمٕتۍ سُہ چھِ اصٕل پھیرمٕژ اَسہِ یتھ چھِ گژھان اکھ چیٖز یتھ منٛز چھِ ہٮ۪کان یہِ کٔرِتھ کہِ یہِ زن حظ چھِ زٔمیٖن بغٲر چھِ یہِ چھُ تُلان اِنسان کُنہِ تہِ جایہِ تھاوان روٗد آسہِ یہِ ہٮ۪کو أسۍ سایڈس تہِ تھٲوِتھ حظ یتھ چھُنہٕ نۄقصان گژھان زٔمیٖنس چھُ گژھان نۄقصان تِہن چھُ کیازِ روٗدٕ منٛز چھُ واریاہ نۄقصان گژھان زٔمیٖنس مگر یتھ چھُنہٕ نۄقصان گژھان کیٚنٛہہ یتھ چھُ نیران اصٕل ییٚمہِ ساتہٕ تۄہہِ باسان چھُ کہِ روٗد یا بیٚیہِ کینٛہہ تُہۍ چھِو یِم کرٛیڈ تُلان تہٕ تھاوان ہوکُن آرام سان پٲٹھۍ حظ اگر حظ اَسہِ باسہِ کہِ یتھ ٹراے گژھِ نۄقصان یتھ کرٛیڈس روٗدٕ سۭتۍ یہِ ہٮ۪کون أسۍ آرام سان بیٚکِس جایہِ شِفٹ کٔرِتھ ییٚتٮ۪ن نہٕ حظ روٗد آسہِ کِہیٖنۍ کیازِ کہِ یہِ چھُ سہل گژھان اِنسان سٕنٛدِ خٲطرٕ اَمہِ علاوٕ چھُ اگر بٮ۪مٲرۍ وٮ۪مٲرۍ وغیرہ وَتھِ کینٛہہ سُہ کِتھ پٲٹھۍ چھُ تۄہہِ پاے لگان تہٕ سُہ کِتھ پٲٹھۍ چھُو تُہۍ پتہٕ حل کران أسۍ حظ چھِ کران ایگرِکلچر ڈِپارٹمنٹ کٮ۪ن فون بانڈی پوراہس کہِ اَسہِ ما یتھ منٛز کیاہ مطلب پرابلِم گٔے اَسہِ تِم چھِ اَسہِ یِوان ویسے شُکُر خۄدایس کُن تِمن ہٕنٛدِس پٔکۍ نہٕ حظ أسۍ ؤنِو تُہۍ تِمن ہٕنٛدِس مطلب وننس پٮ۪ٹھ اَسہِ نہ حظ گٔے نہٕ یتھ بٮ۪مٲرۍ زانٛہہ مےٚ حظ آسہِ نہٕ زٕہٕنۍ وٕچھمٕژ اَسہِ چھےٚ ہاکس کیٚمۍ یا بٮ۪مٲرۍ کانٛہہ یا مٔہرۍ کانٛہہ نہ اَسہِ نہ حظ چھِنہٕ اَسہِ چھِنہٕ حظ بِذٲتی آرگینِک کھادِ بغٲر اَسہِ نہ حظ چھِنہٕ یتھ کیٚمۍ وۄتھان زٕہٕنۍ نہٕ تہٕ وٕنکٮ۪نس اگر أسۍ کتھ کرو تُہۍ چھا یوٗتاہ روزگار ہٮ۪کان پانہٕ کمٲوِتھ تہٕ تۄہہِ ہٮ۪کو أسۍ خود کفیٖل ؤنِتھ انٹرپرنر ؤنِتھ اہن حظ شُکُر خۄدایس کُن پنُن روزگار حظ کماوان یتھ منٛز تہِ تہٕ مشروٗمس منٛز تہِ بیکار بیٚہنہٕ کھۄتہٕ چھُ یہِ اصٕل حظ کۭتیاہ نفر آسان تۄہہِ سۭتۍ جُڑِتھ یِمن تُہۍ روزگار ٲسِو دِوان مےٚ چھِ وٕنہِ حظ چھُنہٕ مےٚ یہِ کوٚرمُت کہِ وٕنہِ چھُ مےٚ فادر تہٕ ہسبنٛڈ کران یتھ سپورٹ انشاء اللہ الرحمان یہِ پکناوَن بہٕ برونٛہہ یتھ منٛز چھُ مےٚ ارادٕ أسۍ ہٮ۪کوکھ 8-10 نفر تہِ پانس پتہٕ اگر اَسہِ زٔمیٖن تہِ آسہِ نہ حظ انشاء اللہ رٹو أسۍ رینٹس پٮ۪ٹھ تہِ زٔمیٖن أسۍ ہٮ۪کو تتھ منٛز نفر 8-10 رٔٹِتھ اَسہِ چھُنہٕ سُہ ٹینشن کہِ بہٕ ہٮ۪کہٕ بیٚکِس تہِ ٹرینِنگ دِتھ مےٚ گٔے آز 3 ؤری مشروٗم کران یا ویجِٹیبلٕز بہٕ ہٮ۪کہٕ بیٚکِس ٹرینِنگ دِتھ کِتھ پٲٹھۍ کیاہ چھُ کرُن پانہٕ کتہِ چھو ٹرینِنگ حٲصِل کٔرمٕژ تۄہہِ مےٚ حظ کٔر ایگرِکلچر ڈِپارٹمنٹن سوٗزنَس بہٕ رِسِٹی باغ بیٚیہِ حظ کٔر مےٚ ہُتہِ ییٚتہِ حظ کیاہ چھِ وَنان اَتھ KVK بانڈی پورہ 2 جاین کٔر مےٚ ٹرینِنگ پتہٕ دِژٕکھ مےٚ تِمو سرٹِفِکیٹ ٹرینِنگ ہٕنٛز تہٕ تَمیُک شوق چھَس بہٕ دپان بہٕ ہٮ۪کہٕ بیٛاکھ تہِ پکنٲوِتھ کیٛازِ کہِ اگر حظ بیٚکِس گژھِ شوق بہٕ ہٮ۪کہٕ تٔمِس مےٚ ہِش کوٗر زن حظ وَنہِ بہٕ تہِ کَرٕ کیٚنٛہہ کٲم تٔمِس زن حظ گژھِ نہٕ ہُزُم کیٚنٛہہ یا سُہ زن وَنہِ یہِ چھُ لٔڑکہٕ بہٕ ہٮ۪کہٕ نہٕ أمِس نِش گٔژھِتھ ٹرینِنگ کرنہِ کیٚنٛہہ بہٕ چھَس کوٗر بہٕ ہٮ۪کہٕ تٔمِس آرام سان دِتھ کِتھ پٲٹھۍ کیٛاہ چھُ کَرُن مشروٗم کِتھ پٲٹھۍ چھِ بناوٕنۍ یا یہِ سبزی کِتھ پٲٹھۍ چھِ بناوٕنۍ اَسہِ چھِ ییٚکیٛاہ باٹل حظ آسان چھِنہٕ حظ جوٗس بوتل بہٕ چھَس تِم ژَٹان تِمن منٛز بناوان وٕنکٮ۪نس سبزی مطلب نتہٕ چھُ سُہ لۄکُٹ اکھ چیٖز سُہ تہِ دی مےٚ پنُن فٲیدٕ حظ یہِ چھُ یوٗنیٖک کانسیپٹ اکھ تۄہہِ میلیومُت کانٛہہ ایواڈ وغیرہ ڈِپارٹمنٹ تھرو اہن حظ ایگرِکلچر ڈِپارٹمنٹن دیٛاونو مےٚ انٹرنیشنل وومینٕز ڈے چھُنہٕ حظ آسان تَمہِ دۄہ ایواڈ اکھ ڈِسٹرک لیولہِ حظ میلیو مےٚ ڈِسٹرک لیولہِ ایواڈ کہِ یہِ دیُت مےٚ ایگرِکلچر ڈِپارٹمنٹ بانڈی پورہن حظ تَمہِ ییٚمہِ ساتہٕ ساتہٕ تۄہہِ شُروعات کٔرٕو ییٚمہِ کارٕچ تَمہِ ساتہٕ اوسا سوٗنٛچمُت تۄہہِ بہٕ پَکہٕ یوٗتاہ برونٛہہ یا بہٕ رَٹہٕ ایواڈ وغیرہ نہ حظ تیوٗتاہ نہ حظ ٲس نہٕ مےٚ یہِ کیٛازِ کہِ یہِ حظ اوس اَسہِ مٲلۍ پٔتھرَن شوق اَسہِ دوٚپ أسۍ کَرو کیٚنٛہہ کٲم
اَسہِ اوس پاپ ایٚکچُؤلی بٮ۪مار پَتہٕ ووٚن أمۍ دوٚپُن بہٕ ہٮ۪کہٕ نہٕ ہُہ کٲم کٔرِتھ کہِ بہٕ کیٛاہ کٲم کَرٕ اَسہِ اوس دوٚپ مٲلۍ پٔترو أسۍ کَرو کُنہِ چیٖزٕچ ٹراے یہِ نہ حظ ٲس نہٕ اَسہِ اِرادٕ کہِ مطلب یہِ اوس نہٕ مےٚ بروسہٕ کہِ أسۍ واتوا مٲلۍ پٔتھر یَتھ کیٛازِ دِنۍ مےٚ دِنۍ ایواڈ یا مےٚ پَکناوَن یوٗت برونٛہہ مےٚ دِنۍ یہِ سَرٹِفِکیٹ یہِ چھِ مطلب اِنسانَس آسان کانٛہہ شوق سُہ چھُ گژھان پوٗرٕ شُکُر خۄدایَس کُن اکھ شُکُر خۄدایَس کُن بیٚیہِ ایٚگرِکَلچر ڈِپاٹمٮ۪نٛٹ بانڈی پورہ یِمو حظ بہٕ یوٗتاہ برونٛہہ پَکناوہَس ناظرین کرام چھِ وٕنکیٚنَس بنڈپور ضلعہٕ کِس سب ڈِوجن سُمبل صدرکوٹ بالا علاقس منٛز مےٚ پٔتۍ کِنۍ یُس تُہۍ وٕچھان چھُ یہِ واریاہ زٔمیٖن ییٚتنَس تقریٖباً 5,000 کنالن پٮ۪ٹھ مُشتمِل اَتھ منٛز وٕنکیٚنَس زٔمیٖندار اکھ پَنُن روزگار حٲصِل کران بیٚیہِ ؤری پتہٕ حٲصِل کران ناظرین کرام یہِ کرو زاننٕچ کوٗشِش اگرے یِم ؤری پتہٕ چھِ حٲصِل کران تہٕ روزگار کَپٲرۍ چھُ مِلان اَسہِ نِش چھُ وٕنکیٚنَس عبدالرشیٖد رٲتھر صٲب یِمو زن سرکارَس نِش سکیٖم چھِ حٲصِل کٔرمٕژ کیٛاہ سکیٖم چھِ مٔزیٖد تہِ کرو زاننٕچ کوٗشِش گۄڈٕ کرو خٲر مقدم أسۍ تُہٕنٛدِس پنٕنِس پروگرامَس منٛز تُہُنٛد تہٕ یژھو زانُن نوٚو اکھ اِنِشیٹِو چھُ تۄہہِ نِمُت کیٛاہ چھُ کَپٲرۍ اوس تۄہہِ ذہنَس منٛز اَمہِ SR3 یُک یُس تُہۍ وٕنکیٚس وۄپداوان چھُو پنٕنِس زٔمیٖنَس منٛز حضوٗر اَسہِ چھُ ایٚگرِکَلچر ییٚتہِ ڈِپاٹمٮ۪نٛٹ فنٛگشن کران تہٕ چوٗنٛکہِ یِمو ووٚن اَسہِ بار بار زٔمیٖندار چھِنہٕ اوٚوَرآل تیار گژھان کینٛہہ مےٚ وُچھ أکۍ رِشتہٕ دارن اوس اَسہِ ٹرٛایل کوٚرمُت SR3 یَس پَتہٕ ییٚمہِ ساتہٕ مےٚ تَمِچ پرٛوڈَکشَن وٕچھ اَسہِ چھِ 2.5 کویِنٹَل نیران 2.5 کویِنٹَل تانۍ ٹرٛیڈِشنَلَس حضوٗر پَتہٕ ییٚمہِ ساتہٕ تٔمۍ ووٚن مےٚ دوٚپُن مےٚ چھُ 10 مَلرَن کوٚرمُت مےٚ دوٚپمَس اَتھ کوتاہ درٛٲسۍ دوٚپُن ہے وَلہٕ وٕچھ قریٖب ٲسۍ تَتھ 2.5 کویِنٹَل 10 مَرلَن تَمیُک مطلب گوٚو 5 کویِنٹَل چھِ اَسہِ ٹَچ کَران یہِ SR3 سَر تَمہِ کِنۍ کوٚر مےٚ یِہُس گۄڈنِچ لَٹہِ مےٚ سۭتۍ چھِ بیٚیہِ 5 زٔمیٖندار حاجی محمد مَنور چھُ یہِ حظ یہِ فیاض احمد چھُ محمد شفیع چھُ یہِ حظ یہِ محمد اشرف چھُ عبدالرزاق راز صٲب چھُ یِم چھِ ییٚتہِ ٹھیٖک ٹھاک زٔمیٖن وٲلۍ یِمو کوٚر اِنشاء اللہ اَسہِ چھُ یِہُس کوٚرمُت پوٗرٕ اُمید چھِ اَسہِ کوٚر واریاہ اَصٕل کٲم یہِ کوتاہ زٔمیٖن آسہِ وٕنکیٚس تۄہہِ نِش یَتھ منٛز تۄہہِ یہِ ٹرٛایل کوٚروٕ مےٚ کوٚر پنٛنِس 50 کنالن حاجی محمد مَنورن تہِ کوٚر 50-60 کنال عبدالرزاق راز صٲبن تہِ کوٚر 50 کنال تانۍ 250 کنال کٔرۍ اَسہِ ییٚتہِ اوٚوَرآل حظ تہٕ چوٗنٛکہِ یہِ چھُ یَتھ پیڑی علاقہٕ یِم چھِ 5,000 کنال نَکھ تہٕ مےٚ چھِ پوٗرٕ اُمید اَسہِ سٲری یِم زٔمیٖندار وَنان أسۍ کَرو سٲری یِہوے بیول تِکیٛازِ یِمو وٕچھ اَمیُک ہیوٚل تہِ اَتھ چھُ وٕچھان زٔمیٖندارَس چھُ گۄڈَے سَمٕجھ یِوان کہِ یَتھ کوٗتاہ ہیوٚل چھُ اَتھ کۭتیاہ دانہٕ چھِ پٮ۪ٹھ ٹرٛیڈِشنَلَس کوتاہ چھُ پٮ۪ٹھ تَمہِ کِنۍ چھِ سٲری زٔمیٖندار اَمہِ خٲطرٕ تیار أسۍ کَرو SR3 حظ اگر أسۍ کَتھ کَرو اَمِچ ییٚمہِ ساتہٕ أسۍ تھل رُوان وغیرہ چھِ یہِ چھا تَمہِ کہِ پٲٹھۍ آسان یِتھ پٲٹھۍ ٹرٛیڈِشنَل آسان چھِ کِنہٕ ڈِفرَنٛٹ کینٛہہ بِلکُل تَمہِ کہِ پٲٹھۍ چھُ آسان البتہ اَتھ چھُ آسان کَرُن کٲم اَتھ چھِ آسان کانہِ کَم پَہَم لاگنہِ بیٚیہِ چھِ اَتھ تھوڑا یہِ حظ یہِ محنت آسان کَرٕنۍ دوٗر لاگٕنۍ گیپ لاگٕنۍ اَتھ چھِ ڈِفرَنٕس آسان تھاوٕنۍ ییٚلہِ کہِ زَن عام زٔمیٖندار چھِ زیادٕ نزدیٖک لاگان تَمہِ سۭتۍ چھُ اَکھ چیٖزا گژھان پرٛوڈَکشَن چھِ کَم گژھان ییٚمہِ ساتہٕ اَسہِ ایٚگرِکَلچَر والیو ووٚن اَتھ تھٲیِو کَم سے کَم فُٹ 9 آنٛچ گیپ تَمہِ سۭتۍ آو اَسہِ واریاہ فٲیدٕ اَسہِ باسیو واریاہ کینٛہہ کوٚر اَسہِ یِہُس اَصٕل واریاہ زیادٕ اَصٕل گوٚو اَسہِ ٹھیٖک تُہۍ گوٚو ڈِپاٹمٮ۪نٛٹَس نِش تہٕ تۄہہِ کوٚروٕ بیول حٲصِل بِلکُل کوتاہ پونٛسہٕ پیوٚو تۄہہِ گۄڈٕنٮ۪تھ دیُن اَسہِ پیوٚو کَنالَس 2,000 رۄپیہِ دیُن بیٚیہِ چھُ اَسہِ بیٛاکھ یہِ شالیمٲر سیٖڈ سُہ باسمت یَتھ أسۍ وَنان کٲشِرۍ پٲٹھۍ سُہ پیوٚو اَسہِ 2,500 رۄپیہِ یِمَن نِش کویِنٹَل تہٕ SR3 پیوٚو 3,000 رۄپیہِ حظ یہِ 2,000 رۄپیہِ تہٕ اَسہِ گوٚو نہٕ تَمہِ سۭتۍ تیوٗت زیادٕ کینٛہہ ییٚلہِ کہِ زَن مارکیٹَس منٛز اوس ٹھیٖک ٹھاک ریٹ ٹرٛیڈِشنَلَس اَسہِ دیُت یِمو مےٚ باسان نٮ۪صف سَبسِڈی دِژ اَسہِ یِمو ڈِپاٹمٮ۪نٛٹَن کیٛاہ وعدٕ گوٚو تۄہہِ سۭتۍ ییٚلہِ تَمہِ ساتہٕ تیار گژھِ وٕنکیٚنَس وٕچھان زِ دانہِ چھِ تیار کیٛاہ وعدٕ آو تَمہِ ساتہٕ کَرنہٕ ڈِپاٹمٮ۪نٛٹَس سۭتۍ چھُ اَسہِ یہِ کوٚمِٹ کٔرۍمٕتۍ کہِ چوٗنٛکہِ ییٚمہِ ساتہٕ اَسہِ پھل تیار گژھِ اَسہِ سۭتۍ دِیِو تُہۍ بیول أسۍ تھاوو توٚتانۍ نظر گُزر یَتھ تہٕ چوٗنٛکہِ اَسہِ چھُ یِمن یہِ ضوٚرتھ آسہِ تیٖژ بیلہِ ہن دِمو أسۍ بِلکُل سر گوٚو اگر أسۍ کَتھ کَرو تۄہہِ ووٚنوُ پرٛوڈَکشَن یُس نیران چھُ سُہ چھُ واریاہ زیادٕ نیران اگر تُہۍ نٮ۪صف کٔرِو پرٛوڈَکشَن اکھ نیرِ پنٛنی پرٛوڈَکشَن یوٗتاہ ٹرٛیڈِشنَلَس نیران اوس بیٚیہِ گژھِ اَمے سۭتۍ روزگار ہیٚژاو مےٚ سر وَنُن یُس یہِ پرٛوڈَکشَن اَسہِ ڈبل اَتھ گٔے اگر أسۍ نٮ۪صف پانَس رَٹو نٮ۪صف أسۍ ڈِپاٹمٮ۪نٛٹَس دِمو اَسہِ پیٚیہِ نہٕ کٕہٕنۍ فرق اَسہِ ہُرِ تَمہِ ساتہٕ اِنکَم منٛز اَسہِ مطلب زٔمیٖندارسٕے عام فٲیدٕ نٮ۪صفا نٮ۪صف یی فٲیدٕ بِلکُل سر تُہۍ چھِو وٕنکیٚنَس وۄمید تھاوان اِنشاء اللہ بِلکُل رُت اُمید أسۍ چھِ کران خٲر مقدم ایٚگرِکَلچر والٮ۪ن ہُنٛد یِمو کوٚر اَسہِ بار رنٛگ سپوٹ ییٚلہِ کہِ زَن اَسہِ یِم یہِ حظ یہِ تِلہٕ گۄگُل یَتھ أسۍ کٲشِرۍ پٲٹھۍ وَنان چھِ
سو سیڈ تہ دِوان أسۍ تِمن واپس دِوان اَسہِ چھُ تَتھ منٛز تہِ فٲیدٕ اَسہِ نیران 2 کوینٹل 3 کوینٹل بہٕ چھُس 10 کوینٹل اَسہِ بٔرۍ پٔتمہِ ؤرۍ 14 کوینٹل تہٕ چوٗنٛکہِ یِم چھِ دِوان پونٛسہٕ تہِ اَسہِ موقوٗل ریٹ چھِ دِوان تَمہِ کِنۍ چھُ اَسہِ یِمن پٮ۪ٹھ زبردست اعتماد سر بالکل سر تو لاسٹس پٮ۪ٹھ کیٛاہ میسیج چھُو تُہۍ باقین زٔمیٖندارن یژھان دِنۍ؟ بالکل سر بہٕ چھُس تمام زٔمیٖندارن چھُ 5,000 کنال لینڈ ییٚتہِ صدرکوٗڑ بالا چیک صدرکوٗڑ بالا بہٕ چھُس یِمن سارنٕے اوور سارنٕے کٔشیٖرِ ہٕنٛدٮ۪ن زٔمیٖندارن یہِ گُزٲرِش کران اگر تِم فاؤنڈیشن CAD SR3 یا بیٚیہِ تہِ کانٛہہ پروڈکٹ آسہِ ایگریکلچر والٮ۪ن نِش سُہ تہِ ہٮ۪کن یِم لٲگِتھ تِکیازِ یِم چھِ سانی خٲطرٕ کران چوٗنٛکہِ کم سے کم اگر نہٕ کِہینۍ تُہۍ کٔرِو ٹرایل اکھ کٔرِو یتھ زٔمیٖنس 10 کنال چھُ أکِس کنالس کٔرِو جھولتا اچھلتا ہے دوڑتا کبھی کبھی دوڑ کر راتا ہے آگے آگے بڑھتا ہے انڈیا امول دودھ پیتا ہے انڈیا ناظرین کرام اسہِ نِش چھُ وٕنکیٚنس ایگریکلچر ایکسٹینشن آفیسر زون صدرکوٹ بالا جناب تبسم مجید ہورا صٲب موجود یِمن سۭتۍ کرو کتھ باتھ کِتھ پٲٹھۍ چھِ یِم یہِ بیول زٔمیٖندارس فراہم کران تہٕ زٔمیٖندار کِتھ پٲٹھۍ چھِ اکھ پنُن ؤری بت حٲصِل کران بیٚیہِ پنُن روزگار حٲصِل کران تُہُنٛد کرو خٲر مقدم أسۍ پننِس پروگرامس منٛز اگر أسۍ ژھۄٹٮ۪ن لفظن منٛز ونو یُس یہِ بیول وغیرہ فراہم چھُ کران تہٕ زٔمیٖندارس کِتھ پٲٹھۍ چھُو تُہۍ سمجھ تاران یہِ بیسکلی چھِ أسۍ وٕنکیٚنس حظ زوٗن SK بالاہس منٛز یتھ سب ڈِوجن چھِ یِوان حظ سُمبل تہٕ ڈسٹرکٹ چھِ یِوان بانڈی پورہ حظ اگر أسۍ ییٚمہِ ایریاہُک وٕچھو یتھ ایریاہس منٛز کیاہ کیاہ چیٖز چھِ بنان حظ أسۍ چھِ ییٚتہِ چھِ پیڈی تہِ بنان میز تہِ بنان وِجٹیبلٕز تہِ بنان تہٕ دال تہِ بنان مگر اگر یہِ آو وٕچھنہٕ کہِ زیادٕ کھۄتہٕ زیادٕ چھِ ییٚتہِ لوٗکھ کران دانسٕے سۭتۍ حظ مگر یُس یہِ ایگرِکلچرُک رول چھُ آسان یہِ چھُ آسان ہمیشہِ أکِس زٔمیٖندارس تہٕ أکِس کامیٲبی منٛز برٛج اکھ امیُک ایگرِکلچرُک رولٕے چھُ یِہوے آسان حظ امہِ خٲطرٕ چھِ سٲنۍ ساینٹِسٹ کینٛہہ ویرایٹی کران حظ تۄہہِ آسیو پتہ حظ گورمنٹ آف انڈیہُک چھُ اکھ مِشن اکھ حظ کہِ فارمر سٕنٛز انکم گٔژھ ڈبل گژھٕنۍ حظ تتھ خٲطرٕ چھِ سیٖدھی سی بات ہے کہِ أمۍ سُنٛد پروڈکشن تہِ گوٚژھ ڈبل گژھُن حظ ییٚلہِ أسۍ وٕچھان چھِ اگر أسۍ نِمو ییٚمی دانِچ کتھ حظ یِم پرٲنۍ ویرایٹی ٲسۍ یِم سٲنۍ زٔمیٖندار بٲے کران حظ وۄپداوان یِمن اوس نیران کنالس ییٚلہِ ہالڈِ نیران 2 to 3 کوینٹل حظ یِم وۄنۍ نَیہِ ویرایٹی چھِ یِم شالِمارن چھِ کَرِمٕژ شالِمار یونیورسٹی چھِ کَرِمٕژ رِکمنڈ حظ تتھ منٛز چھِ یِوان SR2 SR3 SR4 SR4 تہٕ SR3 چھِ SR4 تہٕ SR2 چھُ آلریڈی گوٚمُت حظ ییٚتہِ اتھ درٛاے یِمن پٔر کنال حظ درٛاے یِمن 5 کوینٹل حظ یعنی کہِ فارمرس میلے انٹرسٹ اکھ حظ تٔمِس باسیو کہِ نسا مےٚ ہسا آو اگر مےٚ یِم ویرایٹی کرِ تٔمی تٔتھۍ رِگاڈِنگ کٔر اَسہِ یہِ اوس لانچ حظ ییٚتہِ SR3 حظ شالِمار رایس 3 چھِ اتھ وَنان حظ یہِ وٕنکیٚنس چھِ ہارویسٹ چھِنہٕ اَسہِ کوٚرمُت کِہینۍ سٹینڈِنگ کراپ چھِ مگر یِم وٕچھنہٕ چھِ یِوان حظ انشاء اللہ مےٚ باسان یِم لاسٹ یِیرٕکۍ اَسہِ رِکاڈٕس ٲسۍ کینٛہہ SR2 SR4 تِم تہِ پھٕٹراوو أسۍ تہٕ اَمی سۭتۍ ییٚلہِ أسۍ اکھ یُس سیٖڈ وِلیج أسۍ دِوان چھِ یتھ گامس منٛز یا کٲنٛسہِ فارمرس یہِ چھِ ایز اے پروگریسِو فارمر کران کٲم حظ امیُک مطلب گوٚو یِم یتھ أنٛدۍ پٔکۍ چھِ زٔمیٖندار حظ یِم چھِ وٕچھان اگر یِم بیول کتہِ اوٚن أمۍ کٕم پیکیج پریکٹِسز کرِ أمۍ کَمہِ ڈپارٹمنٹ نِش کوٚر پتہٕ چھِ آٹومیٹِکلی گژھان حظ یہِ انہینس گژھان پانے بڑان حظ تۄہہِ گژھیو یہِ ونو تۄہہِ پننہِ زوٗنٕچ دٔلیٖل حظ یہِ اوس 70 کوینٹلز ٲسۍ اَسہِ آمٕتۍ حظ SR2 SR4 سب کچھ سولڈ ہو گیا اور ڈِمانڈ بہت اچھی تھی حظ یِتھٕے پٲٹھۍ حظ دیُت اَسہِ یہِ اوس ڈپارٹمنٹ آف ایگرِکلچرن دیُت اَسہِ یہِ اوس باسمت حظ SS1 شالِمار صٲبن وَن حظ تھوڑا پیٚو اَسہِ تھوڑا یہِ اوس زٔمیٖندار سمجھاوٕنۍ حظ مگر تُہۍ وٕچھِو وٕنکیٚنس پانہٕ تہٕ کوتاہ چھِ سٹینڈِنگ مےٚ چھُ باسان انشاء اللہ آسہِ پَرٕ بیٚکہِ ؤرۍ یہِ اتھ تہٕ بڑٕ اصل ڈِمانڈ حظ عام زٔمیٖندار یُس ٹریڈِشنل زٔمیٖندار ییٚمِس زٔمیٖنس 10 کنال 15 کنال 20 کنال چھِ آسان سُہ ہیٚکیٛاہ اتھ ایپلاے کٔرِتھ سُہ ہیٚکیٛاہ یہِ مطلب وۄپدٲوِتھ بِلکُل بہٕ چھُس أسۍ چھِ اَکہِ چیٖزُک خاص خیال تھاوان حظ أسۍ چھِ دپان یہِ گوٚژھ أکسٕے جایہِ سَمُن اَسہِ یہِ زٔمیٖن کیازِ کہِ اگر أکسٕے جایہِ سَمان چھِ پگاہ چھِ گژھان باقٕے آپریشن کرنس منٛز ایٖزی گژھان حظ لِفٹنگ کرنس منٛز باقٕے چیٖز کرنس منٛز اگر 10 کنال تہٕ آسہِ کانٛہہ زٔمیٖندار تٔمِس آسہِ أنٛدۍ پٔکۍ یہِ وۄپدیومُت وہ آسانی سے آ سکتا ہے ہمارے پاس بالکل آسانی سے لاسٹس پٮ۪ٹھ کیٛاہ میسیج دِیِو تُہۍ پننہِ یِم زوٗن چھِ اَمہِ کٮ۪ن لُکن یا باقٕے جنرل میسیج کیٛاہ روزِ تُہنٛدِ طرفہٕ میٲنۍ جنرل میسیج چھِ کہِ یِم تہِ سیٖڈٕس اَسہِ ڈپارٹمنٹ آف ایگریکلچر طرفہٕ چھِ یا باقٕے پیکیج آف پریکٹسز چھِ وہ پیکیج آف پریکٹسز آپ فالو کیجیے آپ سیڈ ایگریکلچر سے لیجیے پھر مطلب تۄہہِ اوسوٕ وُنہِ وَنان اکھ زٔمیٖندار حظ ٹرایل بیسس پٮ۪ٹھ سپوز أکِس زٔمیٖندار چھِ 10 کنال حظ سُہ گِنٛدن أکِس کنالس حظ اگلے سال سے وہ خود آٹومیٹکلی آئے گا ہمارے پاس یعنی کہ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ کران یِہوے گُزٲرِش ییٚتہِ کٮ۪ن زٔمیٖندارن وہ ایگریکلچر کے پاس آئے ان کو کوئی بھی پرابلم ہوگی ہم ان کے شان بشانہ ہے اور جو بھی سیڈس ہے یہ مطلب یِم چھِ آسان پوٗرٕ رِکمنڈ کٔرمٕتۍ حظ یِمن چھِ آسان 2-3 ؤری لٔگمٕتۍ حظ مطلب انڈر ٹرایلز آسان لٔگمٕتۍ حظ تہٕ آپ جائیے وہ سیڈ لگائیے انشاء اللہ فائدہ ہے
नाज़रीन कराम यथ प्रोग्रामस मं तह तम सरकारी स्कीमन हज जानकारी वातनावान तो बेश तुहद मुलाकात तमन लोकन सत करनावान यम जन खुद कफील आसान वनकस बंडपुर जिले के सदरकूट बाला इलाकस मज अत निशन नुसरत फारूक यमो जन BSc कोर्मुत तम पे एंटरप्रेन्योर बनमित पन कार अमो स्टार्ट कोर्मुत आंचार घरे बनावान यमन नश करो जानच कोशिश कित पे गोमन शौक तो कोता फायदे हासिल करान तुहद करो खैर मकदम पे प्रोग्रामस मज गोडे जान BSc स्टूडेंट तुम रोदमित वारिया ख्याल आसान आमत स्टूडेंट लाइफ दौरान बह करा फलन जॉब सरकारी नौकरी रोहा पत वगैरह तो यथ कुन कपर गो तुम मैल। अस्सलाम वालेकुम, मेरा नाम नुसरत फारूक है। तो वल्लुर आंचार एंड वर ये जो हमने ये एक यूनिट स्टार्ट किया तो इसकी जो मेन इंस्पिरेशन है वो मेरी मदर है। इन्होंने मतलब ये हमेशा चाहते कि ये हमें अच्छा खिलाए विदाउट प्रिजर्वेटिव। सो अब इसका ये कंसेप्ट था कि स्केल अप हो जाए, बाकियों तक भी हम ये पहुंचाए। तो हमने मेन जो चीज़ है पिकल्स पे काम किया। उसके लिए हमें एग्रीकल्चर वालों ने बहुत सारा मतलब हेल्प की, हेल्प इन द सेंस गाइडेंस की। इन्होंने हमें रेस्टी से जोड़ा, वहाँ से मेरी मदर ने ट्रेनिंग ली, मैंने ट्रेनिंग ली एंड वी सीख कि कैसे करना है, क्या करना है अगर हमें मार्केट में बेचना है। तो फिर हमने आचार बनाना स्टार्ट किया, साथ में मसाला टिक्की वर जिसको कश्मीर में बोलते हैं वो भी बनाना स्टार्ट किया। और सम लोकल सीजनल वेजिटेबल्स भी हम ड्राई करते हैं और उनको भी लोकल मार्केट में बेचते हैं। तो हम आचार तो बनाते थे बट मेन जो हम आचार बनाते हैं वो बनाते हैं मिक्स वेजिटेबल्स। बट हम इसको थोड़ा डाइवर्स में लेना चाहते हैं, लाइक मीट आचार भी बनाते हैं और बाकी सारे बीट रूट आचार बनाते हैं। तो हमने सोचा कि हम मशरूम का भी आचार बनाए। देन वी कनेक्ट विद लोकल एग्रीकल्चर डिपार्टमेंट। तो इन्होंने हमें एक यूनिट दिया, ये मशरूम का यूनिट। तो वो हमने घर में ही, मेरी मदर ने उस पर बहुत सारी हार्डवर्क की और हमने एट द एंड हमें प्रोडक्ट मिला एंड वी गेट लॉट ऑफ मशरूम, बहुत सारा मिला हमें। एंड फिर हमने उसका भी प्रोसेसिंग स्टार्ट की, आंचार बनाया और मार्केट में भेजा। एंड हमने ऐसे भी भेजे मशरूम एंड आंचार भी भेजा उसका बना के। तो हमें लोकल मार्केट से बहुत सारी इंटरेस्ट मिला एंड दे वांटेड टू मोर एंड मोर। बट अभी जो हमने ये यूनिट स्टार्ट किया वी टेक इट एज अ ट्रायल। हमने सब कुछ खुद ही मैनेज किया, वी डिडंट टेक एनी मनी फ्रॉम डिपार्टमेंट्स। तो हमने पहले देखा कि हम कर सकते हैं और कितनी डिमांड है मार्केट में। तो अभी हम ये स्केल अप करना चाहते हैं। इंशाल्लाह फर्दर एग्रीकल्चर डिपार्टमेंट एंड वेरियस डिपार्टमेंट से कनेक्ट रहेंगे और फ़ायदा इंशाल्लाह स्कीमों का भी लेंगे। बट अभी हम खुद ही कर रहे थे। आपका कहना है कि आपने डिपार्टमेंट से अभी तक वो फाइनेंशियल सपोर्ट या बाकी जो स्कीम है उनके पास होती है वो अडॉप्ट नहीं किए, खाली आपने गाइडेंस वहाँ से हासिल की? स्कीम की लाइक मैंने अभी बोला, मेंशन किया मशरूम का एंड गाइडेंस भी मिली। आई थिंक गाइडेंस इज द मोस्ट इम्पॉर्टेंट पार्ट। अगर हमारे पास सारी चीज़ें हो, पैसा भी हो, बट गाइडेंस नहीं हो तो आई डोंट थिंक दैट विल वर्क। तो जो आप ये वगैरह आंचार बनाते हैं इसकी प्रोसेस, आप इसकी मतलब देखभाल वगैरह जो इसे बनाते हैं तो ये कहाँ से आपने सीखा? ये बांडीपुरा रेस्टी जो एग्रीकल्चर वालों ने हमें उनसे कनेक्ट किया तो वहाँ पर हमने ट्रेनिंग ली। तो वहाँ पर हमें अच्छे से सिखाया गया कि कैसे बनाना है एंड क्या क्या डालना है एंड हमारा आचार कैसे ज़्यादा टाइम तक रहेगा। तो अभी हम प्रिजर्वेटिव्स तो यूज़ नहीं करते तो इसीलिए हमारा आचार का जो पीरियड है वो कम है। बट हम तभी बनाते हैं जब हमें आर्डर्स आते हैं, हम उसी बेसिस पे, उससे हमारा नुकसान भी नहीं होता तो ज़ाया भी नहीं होते प्रोडक्ट्स। तो हम उसी हिसाब से बनाते हैं जितनी हमारी डिमांड है मार्केट में। अभी तक जो भी आप बना रहे हैं बेसिक कंपोनेंट्स क्या रहते हैं इसमें? बेसिक कंपोनेंट्स वेजिटेबल्स रहते हैं। उसके लिए मैं एक बार और बोलूँगी एग्रीकल्चर का इनका शुक्रिया करूँ क्योंकि इन्होंने हमें लोकल फार्मर से कनेक्ट किया। उससे क्या हुआ कि हमारी जो वेजिटेबल्स हैं वो हमें मार्केट रेट से बहुत कम दाम में मिले। तो दैट वुड बी वन मोर थिंग जो इन्होंने हमारे लिए किया। और वेजिटेबल्स रहते हैं और मसाले रहते हैं एंड वे ऑफ पैकिंग। तो हम कोशिश करते हैं कि हमारी जो पैकिंग है वो मोस्ट इको फ्रेंडली रहे। आपने मार्केटिंग का जिक्र किया कि मार्केट में आपकी डिमांड रहती है आपकी प्रोडक्ट की, ऐसा क्या है आपके आंचार में जो सब लोग पसंद करते हैं? एक तो आचार में हमारे लोकल ऑर्गेनिक वेजिटेबल्स होती है जो मेहनती। आजकल लोग हेल्थ कॉन्शियस है तो इसलिए हमारे आचार को ज़्यादा प्रमोट करते हैं। एंड द वन मोर थिंग, विनेगर वो हम मार्केट से नहीं लाते, हम खुद प्रोसेस करते हैं विनेगर, माय मदर। तो बाकी रहता है मसालों का, उनका भी हम कश्मीरी जो लाल मिर्च है वही यूज़ करते हैं, हम बाज़ार वाला नहीं यूज़ करते हैं। तो दीज आर सम थिंग्स जिनका हम ख्याल रखते हैं। और मोस्ट इम्पॉर्टेंट, हम प्लास्टिक बोटल्स में नहीं करते, हम गिलास की बोटल्स में करते हैं पैक। दैट इज़ वन मोर थिंग जिससे ये हमारा आचार जो है मोर हेल्थ को प्रमोट करता है।
I won't say fully we are independent right now, my mother and me, but to some extent हमें जो है वो एक woman empowerment का एक ये आया कि हम कुछ ना कुछ तो contribute करते हैं अपनी family को. इससे पहले जीरो से तो कुछ हद तक ऊपर, जीरो से ऊपर तो उठे हैं. We won't say कि हम fully अपने घर को चलाते हैं, but to some extent हमारा contribution है घर में. अभी अगर हम देखें कि नौजवान बेरोजगार नौजवान रोजगार की तलाश में है, क्या आपको लगता है कि इससे अगर इस कारोबार के साथ वो जुड़ जाए तो वो कहीं ना कहीं मतलब रोजगार हासिल कर सकते हैं इससे? ऑफ कोर्स मुझे लगता है, क्योंकि बेसिक जो चीज़ है, हम भले ही अगर हमारे पास कपड़े कम हो वैसे तो हम रह सकते हैं, बट बिना खाए पिए हम नहीं रह सकते. तो मुझे लगता है जिनके पास ज़मीनें हैं उनके पास एक अपॉर्चुनिटी है, वो इसको एज ए ग्रेट अपॉर्चुनिटी लेके उनके पास ज़मीन है, वो उस पर खेती बाड़ी कर सकते हैं, वो लाखों में सब्जियां बेच सकते हैं और अदर प्रोडक्ट्स. राइट नाउ वी हैव लाइक मेडिसिनल प्लांट्स का प्रोजेक्ट है, वो मेडिसिनल प्लांट्स लगा सकते हैं. इफ़ यू हैव अ बैरन लैंड उस पर मेडिसिनल प्लांट्स लगा सकते हैं, ताकि वो ज़मीन जो खाली बंजर है उस पर तो मेडिसिनल प्लांट्स ईजिली ग्रो होते हैं, क्योंकि वो जंगली होते हैं और उनमें ज़्यादा पानी की ज़रूरत भी नहीं होते. आई थिंक इफ़ यू हैव रिसोर्स और इफ़ यू डोंट हैव रिसोर्स, फिर भी आजकल बहुत सारी गवर्नमेंट की स्कीम्स हैं, उनका फ़ायदा लेके आप कुछ ना कुछ एक छोटा सा कारोबार स्टार्ट कर सकते हैं. नाज़रीन कराम, तय वुचू शुमाली कशीर हिंदिस बंडपुर जिलस मजन कित पे लुको मुख्तलिफ सरकारी स्कीम हूँ इंतखाब कर पानस खतर रोजगार यूनिट हासिल कर्मित. यमो सम पन रोजगार हासिल करान बी दोयमें तो रोजगार फराम करान. नाज़रीन कराम, यह प्रोग्राम जम्मू कश्मीर किसान बोर्ड तो दूरदर्शन श्रीनगर की वसात से पे सपदान. यम प्रोग्राम मुदा मकसद ये वातो तह तम जम्मू कश्मीर मं सरकारी महकमों में चलान मुख्तलिफ स्कीमन तो प्रोग्रामन जानकारी. वनकस दियो अस प्रोग्राम अन वातानुक इजाजत. बिहु खुदा सवाल. युस कर गुंगुल सुई कर क्रा, युस कर गुंगुल सुई कर क्रा.